پُتر بٹواری کو ملیں گے۔" تَنہٕ پٮ۪ٹھ ووتُم مٲلِس زارٕ پار کران، "گٲڑۍ دِتہٕ، گٲڑۍ دِتہٕ۔" وۄنۍ دِژیونم آز۔ اَدٕ گۄڈٕنیُکُے ٹٲر کھاجوم ہاے وے یَس پٮ۪ٹھ، گولہٕ پیٚیہِ تَنکھ، دوٚپُکھ کیٛاہ تام کانوٲیی۔ تَنہٕ گٔے زٕ عالم۔ وۄنۍ کریوم ہُمِس فون، تَتہِ تُل تُہنٛدۍ نِکَن فون۔ تٔمِس خانٛدر تہِ کوٚرمُت، تٔمِس شُرۍ تہِ۔ دَپان چھُ، "ماموں، آپ اس دن مما کو کیوں نہیں ملنے آئے تھے؟" وۄنۍ پھِرٕم گٲڑۍ واپس تہٕ چھُس پَکان گرٕ۔ وۄنۍ گٔژھِم گرِکۍ پرٛزناوٕنۍ۔ ؤلِو، ؤلِو، آز ہاوو بہٕ تۄہہِ پنٕنۍ کٔشیٖر۔ اَسہِ تھوٚو ییٚتہِ سودا کرنس ناو خانٛدر۔ سوٗدٕ کارخانس تھوٚو ناو ورتاو گُلۍ میوٗٹھ تہٕ زِندٕ زالنس تھوٚو اَسہِ کوٗر ناو۔ چھو پَے، بہٕ درٛاوُس وۄنۍ شام وقتہٕ نٮ۪بر۔ مےٚ مٔمی کٔرمٕتۍ زٕ ژور فون۔ مےٚ روٗدمُت غلطی سان فون سایلنٹ، تہٕ وۄنۍ ییٚلہِ مےٚ وُچھ، مےٚ دوٚپ، وَلہٕ وۄنۍ گِنٛدہوس پرٛینٛکٕے وٕنکیٚس۔ بہٕ تُلہٕ أمِس فونٕے، بہٕ گابراوَن تھوڑا۔ اَتہِ پیوٚم اچانک یاد، مےٚ دوٚپ، میٛانہِ خۄدایا، اگر ژٕ یِکھ پرٛینٛک کرنس پٮ۪ٹھ، نہ پوشن زٔمیٖن پتہٕ زنٛگہٕ تہٕ نہ آسمانس اَتھٕ۔ مےٚ تُل جلدی جلدی فون۔ پتہٕ باقٕے ماڈٲرٕن طریٖقس منٛز کٲنٛسہِ اِنسلٹ کرٕنۍ یا کانٛہہ پریشان کرنس تھوٚو اَسہِ ناو پرٛینٛک۔ مےٚ باسان، یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ تُہۍ کیٛاہ وَنان؟ ہتا دَپان چھِو تُہۍ کٲشِر نوجوان چھِو نہٕ ترقی پٮ۪ٹھٕے۔ مطلب، ییٚمہِ حِسابہٕ کٔشیٖرِ منٛز حالات چھِ، مےٚ چھُ باسان، تَمہِ حِسابہٕ چھِ سٲنۍ جوٲنی 3 دۄہَن آسان۔ تِمن 3 دۄہَن منٛز تہِ چھَنہٕ ہۄ ماہرِنۍ 2.5 دۄہَن فونٕے تُلان، کیٛازِکہِ تٔمِس چھُ بوے آسان گرِ۔ پَتہٕ روٗد تَتہِ اوٚڑ دۄہ۔ أڑِس دۄہَس منٛز چھُ پٮ۪وان ماجہِ گژھُن سۭتۍ رِشتہٕ دارَن ہُنٛد مُبارکَس۔ پَتہٕ کیٛاہ گولہٕ ترٛٹھ والوس؟ نہ پھاسہِ کَتہِ کھسو تہٕ پَتہٕ کَرو ترقی؟ نہ مےٚ ؤنۍتو تُہۍ۔ بچپنس منٛز پِنسل سۭتۍ اور جوٲنی منٛز پٮ۪نہٕ سۭتۍ لیکھنُک مطلب توٚرُم آز فِکرِ۔ بچپنس منٛز ٲس غلطی گژھان، سۄ ٲس آسٲنی سان مِٹان، اور اگر یِہوٚے غلطی جوٲنی منٛز گژھِ، یہِ چھِ واریاہ زیادٕ مُشکِل آسان مِٹاوٕنۍ۔ تۄہہِ چھو پَے، راتھٕے کٔر مےٚ تٔمِس سۭتۍ دوٚیمہِ لَٹہِ کَتھ۔ مےٚ دوٚپ، ناو چھُ پَیی، وَلہٕ ایج تہِ پرٛژھوس۔ مےٚ دوٚپُس، "ہاں، آپ کی ایج کیا ہے؟" دوٚپُن، "لڑکیوں سے ان کی ایج نہیں پوچھتے، فلانا ڈھمکانا۔" تہٕ فاینلی ووٚنُن، دوٚپُن، "پہلے بی ٹیک کیا ہے، پھر ایم ٹیک کیا ہے، اب 2-3 سال سے جاب کر رہی ہوں۔" مےٚ دوٚپ، "اَدٕ آسہِ 26، 27۔" تہٕ تٔمۍ ووٚن، "بہٕ چھَس 22۔" ییٚلہِ تٔمۍ یہِ ووٚن، مےٚ عٲرق پھوٚٹ۔ دوٚپُن، "وارث صٲب، آپ کی ایج کیا ہے؟" مےٚ دوٚپُس، "ییٚمہِ حساب ژےٚ ووٚنُتھ، تَمہِ حساب زٮ۪و بہٕ بَٹوارِ دۄہ، اگر چلی ماجہِ مےٚ نیٖزِ تیٚلہِ مُبارکَس تہٕ بیٚیہِ کیٛاہ وَنہٕ؟" اَسہِ اوس آز بیٚیہِ ہاکھ روٚنمُت، ریٖل بَنٲیِتھ تہِ نہٕ اَندیو نہٕ کِہیٖنۍ۔ دَپان چھے موج، "کھےٚ، کھےٚ، اَمہِ سۭتۍ چھی بَلان دٲدۍ۔" اَہنہٕ، یِم ہاکھ کھٮ۪نہٕ سۭتۍ دٲدۍ بَلن، مےٚ چھِنہٕ تِم بٔلراونی۔ بہٕ کَمہِ مُصیٖبتَن روٚٹُس؟